میں آئے تھے۔ یہاں کے لوگ کیسے ہیں اور بہت اچھے لوگ ہیں۔ کشمیر کیسا ہے؟ اتنا بیوٹیفل کشمیر ہے، جہاں پہ بھی ہم فوٹو بھیج رہے ہیں، ایون ان USA۔ To, one, go! ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ مےٚ سۭتۍ چھِ شاہوٗ بھاے۔ شاہوٗ بھاے، اَسہِ کوٚت چھُ آز گژھُن؟ آز کرو أسۍ چکر نِشاط یا گژھو۔ بہٕ چھُس شاہوٗ بھاے، أمۍ ووٚن آز یِمو بہٕ ژٕ چکرس۔ کور کور گژھو أسۍ؟ یا گژھو پری محل، یا گژھو چشمہ شاہی، یا گژھو نِشاط۔ وُنہِ چھُنہٕ پلان کینٛہہ یار پراپر اَسہِ کوٚت چھُ گژھُن۔ وُنہِ چھُنہٕ پلان کِہیٖنۍ۔ تو لگہِ برونٛہہ کُن پتہ اَسہِ کوٚت چھُ گژھُن، تو تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ Let's start the video. پَے کیٛاہ؟ اَسہِ کوٚر گاڑِ منٛزٕے پلان، یعنی اَسہِ چھُ گژھُن نِشاط۔ نِشاط وٲتۍ أسۍ۔ تو شاہوٗ بھاے، ژٕ کیٛاہ چھُکھ وَنان؟ نِشاط وٲتۍ، اَسہِ کوٚر ڈِسایڈ گاڑِ منٛزٕے، أسۍ وَسو نِشاطٕے۔ یہِ اوس منٛزَے وَنان أسۍ گژھو چشمہ شاہی، اَڑٮ۪ن جایَن اوس وَنان أسۍ گژھو باٹنِکل گارڈن۔ فاینٔلی وٲتۍ أسۍ نِشاط، تو اَژو أسۍ اَندَر کُن۔ ہے، ییٚتہِ کیٛاہ چھِ، ییٚتہِ کیٛاہ چھِ؟ شاہوٗ بھاے روٚٹ بیلوٗن۔ شاہوٗ بھاے، شاہوٗ، ہاں۔ یِمَن کیٛاہ چھُ کَرُن؟ تۄہہِ چھو پَتہ؟ ہے، گنٛڈ کٔرِتھ یہِ یِتھ کٔنۍ۔ نہ، نہ، الگ الگ، الگ الگ۔ بہٕ ترٛاوَن پَنُن الگ یَلہٕ۔ یہِ کھسہِ کیٚمہِ آیہِ، کیٚمہِ آیہِ؟ یَتھ چھِ، یہِ چھُ گیسہٕ دار بیلوٗن۔ کر یا انٹرویو۔ یہ سمکھے اس میڈم، آپ میڈم، آپ کہاں سے ہو؟ ہم ہیں ممبئی، پونے۔ یہاں کب آئے کشمیر میں؟ ہم لوگ آئے تھے 21st۔ کتنے دن ہوئے یہاں؟ ہم لوگ کو آ گیا، سکستھ ڈے ہے۔ فرسٹ ٹائم آئے ہو یہاں، اس سے پہلے بھی؟ اس سے پہلے 86 میں آئے تھے۔ یہاں کے لوگ کیسے ہیں اور بہت اچھے لوگ ہیں۔ کشمیر کیسا ہے؟ اتنا بیوٹیفل کشمیر ہے، جہاں پہ بھی ہم فوٹو بھیج رہے ہیں، ایون ان USA، وہ لوگ بول رہے ہیں کشمیر جنت ہے۔ سچ میں جنت۔ بہت بیوٹیفل ہے کشمیر۔ ایک بار سب کو ضرور آنا چاہیے دیکھنے کشمیر۔ آسم۔ بہت اچھی جگہ ہے۔ ریئلی جنت ہے۔ جنت، ریئل جنت۔ کیا بیوٹیفل ہے۔ ممبئی اینڈ پونا۔ ممبئی اینڈ پونا۔ Pune. Belong to both the places. وہاں پہ Right now I'm staying in Pune. گرمی کتنی ہے وہاں پہ؟ وہاں پہ گرمی ہے، 36 ٹیمپریچر ہے۔ یہاں زیادہ گرمی نہیں ہے، یہاں زیادہ یہاں بہت اچھا، بہت اچھا ہے، جنت ہے۔ نارمل ٹیمپریچر ہے نا؟ تو میڈم چھِ وَنان کشمیر چھِ جنت۔ باہر کے لوگوں کے لیے کیا میسج اس جگہ کے بارے میں، یہاں آؤ وغیرہ؟ ہاں، یہاں ہم نے پہلے ہی بول دیا، یہاں ضرور آئیے، ایک بار ضرور وزٹ کیجیے کشمیر۔ شاہوٗ بھاین ہیٚژے بۄنہٕ کِنۍ بیلوٗن، کٲشِر پٲٹھۍ چھِ وَنان پھۄکہٕ بال۔ ییٚتہِ جُڑے اَسہِ بیٚیہِ کینٛہہ برادر۔ جِگر، تُہۍ کَتہِ چھِو روزان؟ اننت ناگ۔ تو یِم چھِ سٲنۍ ویٖڈیو وٕچھان، تو تُہۍ کیٛاہ چھِو وَنان، یِم سٲنۍ آڈینس چھِ، تِمَن کیٛاہ چھِو تُہۍ وَنان؟ سبسکرایب کٔرِو۔ تو شاہوٗ بھاے چھِ اَسہِ لۄکُٹ یار، أمۍ ہیٚتۍ کینٛہہ پھۄکہٕ بال، چھِ وَنان، یِم ترٛاوَکھ أسۍ یَلہٕ۔ یَلَے ژھٕنوکھ ترٛٲوِتھ۔ یَلَے ژھٕنوکھ۔ ٹوٗ، وَن، گو! تو تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے ہُپٲرۍ چِنار کُلِس کُن۔ یِم پھسے شاید۔ تُہۍ وٕچھِو، یِم گٔے چِنار چوک کِنۍ۔ تو شاہوٗ بھاے، ژٕ کیٛاہ چھُکھ وَنان نِشاط کِس بارَس منٛز؟ نِشاط کِس بارَس منٛز چھُس بہٕ وَنان، نِشاط چھُ واریاہ خوٗبصوٗرت جاے۔ یور کٔرِو تُہۍ وِزِٹ، یہِ چھِ واریاہ اَصٕل جاے۔ ییٚتہِ چھِ سٲری گارڈن اَصٕل۔ تو یہِ چھِ زیادَے اَصٕل، یور کٔرِو وِزِٹ۔ بہٕ آیَس آز واریاہ ٹایمہٕ پَتہٕ، بہٕ اوسُس لۄکٹہِ آمُت اَکہِ پھِرِ۔ آز ووٚنُس بہٕ شاہوٗ بھاین بیٚیہِ یور۔ شاہوٗ بھاین چھُس بہٕ واریاہ شُکُر گُزار۔ أمۍ ووٚنُس بہٕ بیٚیہِ یور، ووٚنُن أسۍ کَرو چَکرا۔ مےٚ دوٚپمَس چلو ٹھیٖک۔ تو یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، یَپٲرۍ چھِ فوٹو ووٹو تُلان۔ بوٗٹا لگاوس یاشرا چون، یا نیری۔ راسِک صٲب گوٚو آیس کریم اننہِ، راسِک صٲب آو اورٕ، تھوڑا بہت گوٚو گرمی آسہِ۔ راسِک صٲب۔ کہِ اگر آزُک ولاگ پسنٛد آسہِ آمُت، ویڈیو چھُ کرُن لایک، فیس بُک پیج تہِ چھُ کرُن فالو، یوٗٹیوب چینل تہِ چھُ کرُن۔ سارنٕے بایَن آسہِ ویڈیو آمُت پسنٛد، ویڈیو اگر پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو۔ بیٚیہِ اگر فیس بُک پیجَس پٮ۪ٹھ ٲسِو وٕچھان، تیٚلہِ کٔرۍزیو فالو۔ تہٕ کٲشِر بٲیِس کٔرۍزیو سپورٹ۔ دِیِو اجازت، اللہ حافظ۔